السلام علیکم، آز بناوو أسۍ کۄکر تٔہر، مزٕدار تہٕ بیٚیہِ واریاہ سہل۔ وۄمید چھِ زِ تۄہہِ ییٖوٕ یہِ أزِچ کۄکر تٔہر ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھُ اوٚنمُت بازرٕ یہِ 1.5 کِلوٗ کۄکُر، یہِ تھوٚو مےٚ یَتھ بانَس منٛز، یَتھ چھِ پیٖس کٔرِتھ۔ تہٕ بانہٕ یہِ تختہٕ مۄنٛڈٕر، تختہٕ مۄنٛڈرِ پٮ۪ٹھ کرو أسۍ ییٚمہِ شرٛاکہِ سۭتۍ یَتھ لۄکٕٹۍ لۄکٕٹۍ بیٚیہِ پیٖس۔ اَتھ چھِ نِکۍ نِکۍ پیٖس کٔرِتھ، تِکیٛازِ تَہرِ منٛز چھِ لۄکٹی لۄکٹی پیٖس استعمال گژھان۔ وٕچھ حظ، لۄکٕٹۍ پیٖس کٔرِتھ ترٛاوٕ بہٕ یہِ بیٚیہِ یَتھ بانَس منٛز، تھاوَکھ جمع کٔرِتھ۔ وٕچھِو حظ، یِم چھِ وۄنۍ تیار۔ تہٕ بہٕ زالہٕ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز چھُ مےٚ آب نیوٗمُت، تَتھ منٛز ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اکھ۔ یِم کۄکَر پیٖس ترٛاوَکھ بہٕ أتھۍ منٛزٕے تہٕ یَتھ دِمو أسۍ پھٕکَر ییٚتھۍ لیٚدرِ آبَس منٛز۔ پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ ڈَکھنہٕ تہٕ پیٛارو أسۍ یوٚت کال وۄنۍ یَتھ گرٛٮ۪کھ یی تہٕ دِمو أسۍ یَتھ 2-4 مِنَٹ پھٕکَر۔ وٕچھِو حظ، پھٕکَر لٔگِتھ ترٛاوٕ بہٕ یہِ چھانہِ پٮ۪ٹھ تہٕ کَڑو أسۍ یَتھ پھیٛار۔ یہِ آب ژھٕنوس دٲرِتھ تہٕ یہِ چھَلو أسۍ تٔرنہِ آبہٕ سۭتۍ۔ یَپٲرۍ أنۍ مےٚ بیٚیہِ تٲو، یَتھ منٛز ترٛاوٕ بہٕ تِلَس ژور کرٛنٛڈۍ یہِ پھل تیٖل۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تہٕ اَمہِ پَتہٕ تَلو أسۍ یِم کۄکَر پیٖس۔ یِم تَلو أسۍ تیوٗت کال، یوٗت کال نہٕ یِم گولڈن براوُن گژھن۔ یِم گژھن صحیح تَلنہٕ یِنۍ، ترٛوٚش ترٛوٚش گژھٕنۍ۔ یہِ کۄکُر وۄزُل گٔژھِتھ ترٛاوو أسۍ ییٚتٮ۪ن گنٛڈٕ اکھ نیُک نیُک کٔرِتھ تہٕ دِمو أسۍ یَتھ ییٚتھۍ سۭتۍ تٔلنہِ پھَش۔ گنٛڈٕ گژھِ گژھُن ہلکہٕ براوُن تہٕ ییٚتہِ ترٛاوٕ بہٕ زیٖرۍ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن یہِ گرم مسالہٕ پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ یہِ دانہِ وَل پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوَس بٲدیان پاوڈر چمچہٕ زٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ مرژٕوانٛگن پاوڈر چمچہٕ زٕ، بیٚیہِ ترٛاوہَس نوٗنہٕ چمچہٕ زٕ۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ ژٔٹِتھ یہِ گنٛڈٕ پٔژ تھوڑا سا۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم ستھ نیٖلۍ مرژٕوانٛگن، یِمن چھُ مےٚ نیُک نیُک کوٚرمُت۔ تہٕ یَتھ دِمو أسۍ ہلکہٕ تٔلِنۍ، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ کَرہون أسۍ یہِ کینٛژھن سیکنڈن تیار۔ یَتھ ترٛاوو أسۍ وۄنۍ دانہِ وَل۔ دانہِ وَل چھُ مےٚ یَتھ کَولہِ منٛز تھوٚومُت نیُک نیُک کٔرِتھ تہٕ یہِ تہِ رَلاوَن بہٕ ییٚتھۍ سۭتی۔ یہِ أزِچ تٔہر بَناوون أسۍ مَزٕدار تہٕ تَوَے چھُس بہٕ یِم تھوڑا سا مصالہٕ ترٛاوان یَتھ زیادَے پَہَم۔ یَتھ ترٛاوٕ بہٕ آبہٕ اوٚڑ لیٖٹر تہٕ پٮ۪ٹھٕ تھاوَس ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار۔ اَتھ چھُ اَسہِ یہِ آب شرٛوپراوُن۔ وٕچھ حظ، آب شرٛپیو تہٕ یہِ کۄکَر پیٖس تہِ سیٚنے۔ أسۍ تھاوون یہِ سایڈَس کُن تہٕ یَپٲرۍ نیوٗ مےٚ بانَس منٛز یہِ توٚمُل 800 گرام۔ تُہۍ ہیٚکِو کانٛہہ تہِ توٚمُل استعمال کٔرِتھ ییٚتٮ۪ن یُس تۄہہِ آسِوٕ موٗجوٗد۔ تہٕ یَتھ کَڑو أسۍ آبہٕ گرٛایہِ زٕ ترٛےٚ تہٕ کَرہوس پھیٛار، تھاوو سایڈَس کُن۔ یَپٲرۍ اوٚن مےٚ بَنٹَن، بَنٹَنَس منٛز ترٛاوٕ بہٕ آبَس 2.5 لیٖٹر۔ یَپٲرۍ زول مےٚ گیس تہٕ یہِ بَنٹَن تھاوَن بہٕ ییٚتھۍ پٮ۪ٹھٕے۔ تہٕ یَتھ اَنو أسۍ گرٛٮ۪کھ۔ تہٕ گرٛٮ۪کھ یِتھُے ترٛاوو أسۍ گرٛٮ۪کوٕنِس آبَس منٛز یہِ توٚمُل۔ اگرے أسۍ بَتہٕ تہِ رَنو تہٕ تَمیُک توٚمُل تہِ ترٛاوو أسۍ گرٛٮ۪کوٕنِس آبَس منٛز۔ یِتھ کٔنۍ چھُ توٚمُل اَصٕل نیران۔ ییٚتٮ۪ن چھُ مےٚ بَتہٕ پھیٛارُن، تَوَے ترٛوو مےٚ اَتھ آب زیادَے پَہَم۔ اگر تۄہہِ یہِ بَتہٕ آسِوٕ نہٕ پھیٛارُن کینٛہہ، تُہۍ ترٛٲیِو 800 گرٛامَن 1.5 لیٖٹر آب۔ وٕچھ حظ، یہِ درٛاو وۄنۍ یہِ توٚمُل۔ اَمہِ پَتہٕ کَڑو أسۍ یَتھ پھیٛار۔ بہٕ تھاوٕ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَڑو أسۍ یہِ سورُے آب یَتھ نٮ۪بَر۔ وٕچھِو حظ، آب نیٖرِتھ زالہٕ بہٕ بیٚیہِ گیس تہٕ لٔتھسٕے پٮ۪ٹھ تھاوون أسۍ یہِ تہٕ کَرہون یہِ کینٛژھن مِنٹَن وۄنۍ تیار، یوٚت کال یہِ ہُنہِ وۄنۍ یہِ بَتہٕ۔ کینٛہہ مِنٹ گٔژھِتھ چھُ سون یہِ بَتہٕ تیار تَہرِ باپَتھ۔ وٕچھِو حظ، ہَچِو چونہِ سۭتۍ رَلاوہون یہِ۔ تہٕ اَمہِ پَتہٕ یُس اَسہِ کۄکُر اوس تیار تھوٚومُت کٔرِتھ، یہِ ترٛاوٕ بہٕ یَتھ أتھۍ منٛز۔ تُہۍ ہیٚکِو بٔڑِس بانَس منٛز تہِ یہِ رَلٲوِتھ، مگر بہٕ رَلاوٕ یہِ أتھۍ منٛزٕے۔ تہٕ یِتھ کٔنۍ رَلاوہون وۄنۍ، چونچہِ کَرو نہٕ استعمال کینٛہہ، یِتھَے کٔنۍ دِمو أسۍ یَتھ پھِر پھِر۔ وٕچھِو حظ، تٔہر رَلے وۄنۍ اَصٕل پٲٹھۍ، زبردست۔ یَپٲرۍ اوٚن مےٚ بوٚڑ ہیوٗ یہِ ترٛامہِ بانہٕ تہٕ یہِ پھِرَن بہٕ یہِ تٔہر ییٚتھۍ منٛز سٲرٕے۔ وٕچھِو حظ، بَنٹَن گوٚو اَسہِ خٲلی یَپٲرۍ، یہِ تھاوون أسۍ سایڈَس کُن تہٕ یہِ پھٔہلاوون أسۍ ییٚمہِ چمچہٕ سۭتۍ۔ تہٕ پھٔہلٲیِتھ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ وۄنۍ دانہِ وَل۔ دانہِ وَل چھُ مےٚ تھوٚومُت نیُک نیُک ژٔٹِتھ۔ تہٕ دانہِ وَل ترٛاوٕ بہٕ ہَنا زیادَے پَہَم، اَمی سۭتۍ سجاوہون۔ اَمہِ پَتہٕ تھاوَن بہٕ یہِ یَتھ بیٚیِس بانَس منٛز۔ یہِ چھُ مےٚ أکۍ یارَن دوستَن گِفٹ سوٗزمُت، یہِ خوٗبصوٗرت بانہٕ۔ وٕچھِو حظ، یہِ کیُتھ خوٗبصوٗرت چھُ تہٕ اَتھ منٛز یہِ تٔہر کِژھ خوٗبصوٗرت چھِ باسان۔ تہٕ یَتھ چھُ پٮ۪ٹھٕ سرپوش تہِ آسان تہٕ یَتھ تھاوٕ بہٕ یہِ سرپوش تہِ۔ تۄہہِ پاوٕ بہٕ ژٮ۪تَس زِ یِم تہِ بہٕ یِم کھٮ۪ن چٮ۪ن چھُس بَناوان، یِم چھُس بہٕ دِلہٕ سان بَناوان۔ تَوَے چھِ یِم واریاہ خوٗبصوٗرت تہِ باسان تہٕ مَزٕ تہِ چھُکھ گژھان۔ تہٕ یُس تہِ چیٖز دِلہٕ سۭتۍ یی بَناونہٕ، سُہ چیٖز چھُ گژھان اَصٕل۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ کۄکَر تٔہَر پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔